پیارے بچو، السلام علیکم۔ آز پرو أسۍ دوٚیمہِ کلاسُک کشمیٖری، یتھ منٛز سون ٹاپِک چھُ آواز تہٕ آوازِ نِشان۔ آواز تہٕ آوازِ نِشان۔ اکھ آواز، بیٚیہِ تَمچہِ نِشٲنی۔ کتھ نِشٲنۍ کیٛاہ آواز چھِ؟ آواز، آوازِ نِشان تہٕ ورتاو۔ پتہٕ وٕچھو ورتاو، کٕم کٕم الفاظ چھِ بنان یِم آوازِ سۭتۍ۔ گۄڈٕنِچ آواز چھِ اَسہِ، گۄڈٕنیُک آواز نِشان، آواز چھِ اَ۔ الفَس پٮ۪ٹھ چھِ یہِ لۄکٕٹ رٕکھ اَکھ، اَتھ چھِ وَنان اَ۔ یہِ چھِ پیٚٹھمہِ اَندٕ آسان، گوٚو آوازِ نِشان چھِ اَمیُک یِتھ پٲٹھۍ دۄل رٕکھ۔ آوازِ نِشان چھِ دۄل رٕکھ۔ یہِ چھِ اَ، اَ آواز۔ کیٛاہ چھِ یہِ؟ اَ آواز۔ اَمہِ سۭتۍ کیٛاہ کیٛاہ الفاظ ہٮ۪کو أسۍ لیکھِتھ؟ اَل، ٲن۔ اَل، الفَس پٮ۪ٹھ چھِ پٮ۪ٹھ کِنۍ یہِ آواز، ییٚتٮ۪تھ تہِ چھِ الفَس پٮ۪ٹھ یہِ آواز۔ گوٚو اَل، ٲن۔ دوٚیِم چھِ ڈَکھ، رَٹھ۔ ڈالَس پٮ۪ٹھ تہِ چھِ یہِ نِشان، ڈَکھ، رَٹھ۔ کٕن، تھاو۔ کیفَس پٮ۪ٹھ تہِ چھِ یہِ نِشان پٮ۪ٹھ کِنۍ دِتھ۔ یہِ نِشان چھِ الفاظ، یُس یہِ الفاظ چھِ، اَتھ چھِ یِوان پٮ۪ٹھ کِنۍ یہِ نِشان ترٛاونہٕ، پَتہٕ چھِ یہِ یِتھَے پٲٹھۍ بَنان یِم الفاظ۔ اَل، ٲن، ڈَکھ، رَٹھ، کٕن، تھاو۔ اَل، ٲن، ڈَکھ، رَٹھ، کٕن، تھاو۔ یہِ چھُ اَمیُک ورتاو۔ یِم الفاظ چھِ اَمہِ سۭتۍ بَنان۔ گوٚو اَ، تہٕ یہِ گوٚو اَ آواز پٮ۪ٹھ کِنۍ، اَل، ٲن، ڈَکھ، رَٹھ، کٕن، تھاو۔ پَتہٕ پَرو أسۍ دوٚیِم آواز۔ یہِ گوٚو اَ، یہِ گوٚو آ۔ یہِ چھِ اَ ژھوٚٹ آواز، یہِ چھِ آ، یہِ چھِ تھوڑا زیٹھراوٕنۍ۔ اَ، آ۔ دوٚیِم پٲٹھۍ اَسہِ آ۔ یہِ آ آوازِ نِشان چھِ یِتھ پٲٹھۍ تہِ یِوان ترٛاونہٕ، یہِ چھِ الفَس پٮ۪ٹھ کِنۍ یِتھ پٲٹھۍ تہِ یِوان ترٛاونہٕ، بیٚیہِ طریٖقہٕ چھِ یہِ یِوان یِتھ پٲٹھۍ الفٕے یوت تہِ ترٛاونہٕ۔ اَمہِ سۭتۍ کیٛاہ کیٛاہ الفاظ چھِ اَسہِ بَنان؟ آب، ٲن۔ آب، ٲن۔ یہِ چھِ تھوڑا آواز زیٹھراوٕنۍ۔ آب، ٲن۔ گاڈ، رَٹھ۔ گاڈ، رَن۔ آب، ٲن، گاڈ، رَن۔ بادم کھاو، آو۔ بادم کھاو، آو۔ یہِ آواز چھِ اَسہِ ییٚتٮ۪تھ تہِ الفَس پٮ۪ٹھ، ییٚتٮ۪تھ چھِنہٕ یہِ گاڈ رَن، ییٚتٮ۪تھ چھِ یہِ الفٕے یوت۔ گوٚو یہِ آواز چھِ اَتٮ۪تھ نَس یِوان گاڈ رَن۔ گوٚو آب، ٲن، گاڈ، رَن، بادم کھاو، آو۔ یِتھَے پٲٹھۍ چھِ یِم الفاظ اَسہِ بَنان آ آوازِ سۭتۍ۔ پَتہٕ چھِ ٲ۔ لۄکُٹ یہِ ہمزہ ہیوٗ بَنٲیِتھ الفَس پٮ۪ٹھ کِنۍ، اَتھ چھِ وَنان ٲ۔ کیٛاہ چھِ وَنان؟ ٲ آواز۔ گوٚو ٲ۔ ییٚتٮ۪تھ نَس چھِ لفظَس پٮ۪ٹھ یِوان لیکھنہٕ، گوٚو اَتھ چھِ ٲ آواز وَنان۔ اَمہِ سۭتۍ کیٛاہ کیٛاہ الفاظ چھِ اَسہِ بَنان؟ گٔر، لاگہٕ۔ گوٚو ٲ آے اَتہِ آواز۔ گٔر، لاگ۔ گٔب، رَچھ۔ أچھ، وَٹھ۔ گٔر، لاگ، گٔب، رَچھ، أچھ، وَٹھ۔ یِتھَے پٲٹھۍ چھِ یِم بَنان اَمِکۍ الفاظ یِم۔ وۄنۍ کیٛاہ کیٛاہ پوٚر اَسہِ؟ اَ، آ تہٕ ٲ۔ اَ، آ تہٕ ٲ۔ ترٛےٚ آواز پَرِ اَسہِ۔ وۄنۍ دِمہٕ بہٕ اَتھ پٮ۪ٹھ کِنۍ بیٚیہِ تعلیٖم تۄہہِ۔ بَچو، تُہۍ تھٲیزیو خیال۔ یہِ چھِ اَ، اَ آواز، یہِ چھِ الفاظَس پٮ۪ٹھ کِنۍ یِوان۔ اَ، اَمہِ سۭتۍ چھِ اَسہِ یِتھ پٲٹھۍ الفاظ بَنان۔ اَل، ٲن، ڈَکھ، رَٹھ، کٕن، تھاو۔ اَل، ٲن، ڈَکھ، رَٹھ، کٕن، تھاو۔ پَتہٕ چھِ دوٚیِم آواز آ۔ یہِ تہِ گوٚو آ۔ اَمہِ سۭتۍ کیٛاہ کیٛاہ چھِ اَسہِ بَنان؟ آب، ٲن، گاڈ، رَن، بادم کھاو، آو۔ آب، ٲن، گاڈ، رَن، بادم کھاو، آو۔ تُہۍ تھٲیِو وارٕ نظر آواز کیٛاہ چھِ؟ اَ، یہِ چھِ آ، یہِ چھِ تھوڑا زیٹھراوٕنۍ۔ بیٛاکھ گٔے ٲ۔ ٲ آواز کیٛاہ چھِ؟ ٲ آواز تہِ پٮ۪ٹھ کِنۍ یِوان الفاظَس ترٛاونہٕ۔ اَمہِ سۭتۍ چھِ یِوان گٔر، لاگ، گٔب، ژٔج، أچھ، وَٹھ۔ ٲ آواز چھِ یہِ۔ گٔر، لاگ، گٔب، ژٔج، أچھ، وَٹھ۔ گوٚو، آز پَرِ اَسہِ ترٛےٚ آواز۔ کیٛاہ کیٛاہ آواز پوٚر اَسہِ؟ اَ، آ تہٕ ٲ۔ اَ، آ تہٕ ٲ۔ یِم ورتٲوۍ تہِ اَسہِ، یِمو سۭتۍ کٕم کٕم الفاظ چھِ اَسہِ بَنان، یِم تہِ پٔرۍ اَسہِ۔ بَچو، تُہۍ تھٲیزیو یہِ یاد، آز پوٚر اَسہِ یوٚتام ترٛےٚ آواز پَرِ اَسہِ۔ یِمَن ترٛٮ۪ن آوازَن کٔرۍزیو تُہۍ پانہٕ تہِ تعلیٖم۔ پَتہٕ وٕچھزیو اَمہِ سۭتۍ کیٛاہ کیٛاہ الفاظ چھِ اَسہِ یِوان، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ ورتٲوِتھ۔ تہٕ آز گوٚو یُتُے، باقی وَسَلام۔